اسلام علیکم ناظرین آج چھ سانس پروگرامس من نو اخ مہمان اخ یم سند ناؤ چھ نذیر احمد ڈاڈورا صاحب نذیر احمد ڈاڈورا صاحب سے کرنا ہو اس پنے ناظرین تعارف تو گڈ ونو اس نذیر صاحب امس پرچھو اس امس کیا چھ ناؤ اصلی ناؤ ام کی چھ ہشمت ام سند ہشناون ور کوش نذیر صاحب اسلام علیکم تو چھ خیر مقدم سانس پروگرامس شکریہ اسلام علیکم ورحمۃ اللہ وبرکاتہ نذیر صاحب تو ونتو تو کیا چھ اصلی ناؤ تو کی چھ ہشمت صوفی میوزک تۄہہِ کوٗتاہ کال گوٚوُ اَتھ سۭتۍ کَرٕ جِناب ناو چھُ مےٚ نذیر احمد ڈاڈورا اَسہِ چھِ زاننہٕ چھُس بہٕ یِوان نذیر احمد ڈاڈورا ناو چھُ اَسہِ کرٛام نذیر احمد وانی بِلکُل جِناب تۄہہِ کوٗتاہ کال گوٚوُ یَتھ سۭتۍ کَران تہٕ تۄہہِ یُس اُستاد چھُ تٔمۍ سُنٛد ناو کیٛاہ چھُ یہِ زاننٲیتو سٲنۍ ناظریٖنَن تام واتنٲیتو یہِ کَران اُستاد چھُ اَسہِ خۄدا تھٲینَکھ صحت سلامت محمد سلطان کُمار یِم راجپور چھِ روزان راجپورہ پُلوامہ اہن حظ بِلکُل تہٕ مےٚ گٔے یَتھ میوٗزِکَس سۭتۍ لگ بگ 10 وُہ ؤری بِلکُل تہٕ سٹاٹَس اوسُس بہٕ أمِس اُستادَس سۭتۍ وایان حظ نوٚٹ تہٕ پَتہٕ چھُ آسان یہِ رۄب سُنٛدُے یَژھُن بِلکُل تہٕ پَتہٕ گوٚو مےٚ یہِ پانہٕ تہِ شوق بہٕ تہِ گیٚوہا پانہٕ بہرحال تِمو تہِ کٔر اَتھ سۭتۍ مےٚ رہبٔری تہٕ واریاہن کَلاکارَن سۭتۍ ووٚتھُس بیوٗٹھُس خۄدا تھٲینَکھ صحت سلامت عبدالرشیٖد حافظ صٲب چھُ گُلزار احمد میٖر صٲب چھُ محمد یِمن سۭتۍ چھُس بہٕ ووٚتھمُت یِہنٛز چھِ مےٚ رہبٔری اَتھ منٛز تہٕ گوٚو تُہۍ ٲسوٕ یِمن پَتھ پَتھ پَکان اہن حظ تہٕ صحبت لارے تہٕ تیوٗتاہ اُستاد چھُس نہٕ بہٕ کیٚنٛہہ تہٕ کوٗشِش چھِ کران بِلکُل جِناب گوٚو تُہۍ ٲسِو عبدالرشیٖد حافظ صٲبَس تہِ پَکان یِم وٕنکیٚن کٔشیٖر ہِنٛدۍ مطلب بٔڑۍ بارٕ سِنگر تہِ چھِ مطلب یِم چھِ صوٗفی میوٗزِکَس سۭتۍ چھِ تِم تعلُق تھاوان یِمن سۭتۍ ٲسِو تُہۍ واریاہ کَلاکار یِم چھِ یِمن سۭتۍ چھُس ووتمُت یُس تۄہہِ پَنُن مطلب اُستاد اوسوٕ راجپورہ پُلوامہ محمد سُلطان صٲب سُہ اوسوٕ تۄہہِ اُستاد تٔمِس نِش چھُو تۄہہِ ہیٚچھمُت أسۍ چھِ یَژھان پَنٕنٮ۪ن ناظریٖنَن تام کیٚنٛہہ مِثر تُہنٛدِ یۄس تۄہہِ میٖٹھ آواز چھِ اَسہِ چھُ بوٗزمُت کہِ واریاہ میٖٹھ آواز چھِ سٲنۍ ناظریٖن تہِ بوزن تۄہہِ کِس یہِ میٖٹھ آواز چھُ کیٚنٛہہ مِثر بوزنٕچ کوٗشِش کَرو اِنشاء اللہ کٔرۍتو پران پران کول ژموٗدُک پران پران کول دۄیہِ سوٗر پران پران زِندٕ کیُتھ روٗدُک پران پران دۄد منصوٗر یِمو کوٚر قرآن شب روز ودُک یِمو کوٚر قرآن شب روز ودُ ودان ودان چشمن نوٗر دِل بَرو مے دِلَس کاس کانٛگل بہبل چانے دیٖدار سۭتۍ مے دِلَس کاس کان بہبل چانے دیٖدار سۭتۍ آفتاب رایو شیٖن زَن گلٲے یک گلٲے اَمہِ چانہِ گرمی آب مے آبس کیا مجادل بابل چانے دیٖدار واہ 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 واریاہ اَصٕل آواز چھُ تۄہہِ واریاہ میٖٹھ آواز چھِ تۄہہِ سٲنۍ دِل تہِ گٔے خۄش تہٕ سانٮ۪ن ناظریٖنَن ہِنٛدۍ دِل تہِ آسن خۄش گٔمٕتۍ اِنشاء اللہ
Rizit Sop, tu vântu mi bie aht kat prisa vântu e că yem sătun tu e mălăb unșe kaa program chuka mălăb tafas kushu te favorite cheez Ahmed Shivan aqchi baji saran ti shivan te avab ti shivan tu e kushu favorite cheez yem sătun tu e mălăb aht musicas kun gai tu e kut cheez asit kuru zi start kur mea mea un gori neti start os bu bajavan note bilkul ta پتہ یُس لیڈر بنہِ استاد امیُک بنان چھُ زیُٹھ ژورم مطلب لیڈر کیا گوٚو لیڈر گوٚو کٲشِر پٲٹھۍ اگر پارٹی پانٛژھ نفر چھِ مِثال أمِس چھُ یہِ زیُٹھ آسان أمِس چھُ وَنان کٲشِر پٲٹھۍ لیڈر تہٕ سٹاٹ گژھِ آسُن أمِس لیڈر یُس چھُ آسان أمِس گژھِ گۄڈٕ آسُن نوٚٹُے توٚرمُت فِکرِ کیازِ تال چھُ نٔٹِس پٮ۪ٹھ ییٖتِس کالَس أمِس نوٚٹ بَسیومُت آسہِ پانَس منٛز تہٕ أمِس تَرِ فِکرِ یہِ گٔیہِ پَتہٕ اَصٕل یہِ پَکہِ بۄن بۄن تہٕ مےٚ چھِ پَتہٕ سارن تہِ بَجٲومٕژ تہٕ ربابَس سۭتۍ کٔر مَگر وٕنکیٚن چھُ مےٚ وٕنکیٚن چھُ مےٚ زیادٕ ییٚتہِ ہارمونیَس کیازِ أسۍ چھِ یہِ صوٗفی مجلِس اَہن حظ آ صوٗفی مجلِس منٛز دوستہِ خۄدایہِ نِش گژھان تہٕ اَتہِ چھِ آسان مےٚ واجہِ آ اِبتِدا چھُ مےٚ وۄنۍ اِنشاء اللہ واجہِ برونٛٹھ کُن کیاہ چھُو تۄہہِ اِنشاء اللہ أسۍ چھِ کوٗشِش کران تہٕ برونٛٹھ برونٛٹھ چھُ اِنسان یوٚتَن تام مَران توٚتَن تام چھُ ہیٚچھُن تہٕ یہِ چھُ أشکہٕ سَمنٛدرا اَتھ لوٚگ نہٕ کٲنٛسے تار ییٚتہِ اوس غلام احمد صوٗفی صٲب یا واریاہ کَلاکار ٲسۍ یِمو تھوٚو اَسہِ ؤیِتھ أسۍ چھِ أتھۍ کران لولہٕ کھُلا تہٕ پانہٕ تہِ کران کوٗشِش تہٕ اِنشاء اللہ تُہٕنٛدِ دۄیہِ خٲر تہٕ خۄداے سٕنٛدۍ سٕنٛدِ یَژھنہٕ سۭتۍ تہٕ پَنٕنِس فقیٖر سٕنٛدِ یَژھنہٕ سۭتۍ تہٕ خۄدا تھٲیِن ہر کٲنٛسہِ کَلاکارَس صحت سَلامَت تہٕ کوٗشِش چھِ کَرٕنۍ برونٛٹھ برونٛٹھ چھُ پَکُن ٲخرَس پٮ۪ٹھ نیران بوزناو ژٕ سانٮ۪ن ناظریٖنَن بیٚیہِ تہِ اکھ زٕ مِسرٕ ییٚمہِ سۭتۍ سٲنۍ ناظریٖن تہِ خۄش گژھو تہٕ سون دِل تہِ خۄش گژھِ انشاء اللہ کلامہِ رحمان ڈار کرو بسم اللہ کٔرِو بسم اللہ مدن اوسم چانی ودن تے ازمات تم دادن مدن مدن اوسم مدن ہمیں یارو مدن بابار سایبو مدن اوسم چانی ودن تے ازمات تم دادن یادو نرما دنت گژھان برٛٲت ناد یاد نرما چھُپریو چانہِ قصدن تے مل بابن سادم مےٚ دِم چھُپریو مےٚ دِم ہمیٚن یارو مےٚ دِم بابار سایبو مےٚ دِم چھُپریو چانہِ قصدن تے مل بابن سادم میانہِ یارو مل بابن سادم میانہِ یارو مل بابن سادم ہو آدم آدم ژٕ یِکنا آدم ژٕ یِکنا چملا دن تے سرو وندے پادن او مدن اوسم یا ون
Havas Çumu çavın Bavan kılıç Bavan kılıç gey at havandı Ya şu dünya ta havan Bavan kılıç gey at havandı Ya şu dünya ta havan Bavan Bavan kıtgayı bavan Hamen yaro bavan Ha varsay bo bavan kıtgayı At havan tayı şu dünya tavan Vah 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 yasıl avaz Maşallah Tı sıvı nazirin tersin Khoşgimiti avaz bu zit yi program uçit Tı bey karo kuşiş Mizir Ahmet Ordura sıvı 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 milnic Tı tam diyo icazet Kuda hafiz